اذ بعث فیہم رسولا، مےٚ ہسا کوٚر یِمن منٛز مبعوث محمد رسول اللہ صلی اللہ علیہ وسلم۔ آدم علیہ الصلوۃ والسلام سوٗزِن، مِنت کٔرٕن نہٕ، احسان جُٹلووُن نہٕ کینٛہہ۔ نوح علیہ الصلوۃ والسلام نتہٕ چھُ مُقدس نبی، بابرکت، مُکرم، مِنت نہٕ کینٛہہ۔ موسیٰ کلیم اللہ، تیُتھ عظمت وول نبی یُس ہم کلام اوس گژھان رۄبس سۭتۍ۔ رۄب فرماوان، یہِ تہِ چھَنہٕ میٲنۍ مِنت کینٛہہ، کانٛہہ پرواے چھُنہٕ۔ عیسیٰ روح اللہ، حضرت ابراہیم خلیل اللہ، یِتھی انبیاء علیہم الصلوۃ والسلام، اللہ تعالیٰ فرمان مِنت نہٕ کینٛہہ۔ چلو، دُنیاہس منٛز ٲسۍ، یہِ دُنیا کوٚرُن اَسہِ تابع، آسمان زمیٖن، ستارے سیارے آسمان۔ رۄب فرمان مِنت نہٕ تۄہہِ کینٛہہ۔ اَسہِ دیُتُن جسم، اکھ اکھ نعمت دِژٕن لازوال، چشمہٕ دِژٕن۔ ساینسٕچ تحقیٖق چھِ، أکِس أچھ منٛز چھِ 13 کرور بلب، دۄن چشمن منٛز چھِ 26 کرور بلب۔ یِتھ کن دِتِن یِم بیک وقت 3500 آواز بوزن۔ یِژھ زبان دِژٕن یِم بیک وقت 4000 مزٕ چکھن۔ یُتھ اتھٕ، یُتھ میادٕ، رۄب فرمان مِنت نہٕ کینٛہہ۔ مگر اکھ احسان چھُ میون۔ لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا۔ مےٚ کٔروٕ تۄہہِ اکھ مِنت، اکھ احسان چھُ میون۔ مےٚ نِش اوس اکھ برگزیدہ نبی محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ کوٚر مےٚ عطا۔ اچھا رۄبا، أمِس کیٛاہ کرُن؟ رۄب فرماوان، یتلو علیہم آیاتہ، یہِ بوزنایہِ مےٚ رۄب سُنٛد کلام، یتھ ناو چھُ القرآن الکریم، ذکر للعالمین، ہدی للمتقین۔ یہِ بوزنایہِ قرآن۔ اچھا رۄبا، تمہِ قرآن سۭتۍ کیٛاہ گژھِ؟ رۄب فرماوان، بوٗزِو، قرآن سۭتۍ گژھِ کیٛاہ؟ الف لام را، کتاب انزلناہ الیک لتخرج الناس من الظلمات الی النور۔ یُس یہِ نبی قرآن ہٮ۪تھ آو تۄہہِ کُن، ییٚمہِ ساتہٕ تُہۍ یہِ قرآن وٕچھِو، قرآنس اتھٕ لٲگِو، قرآن پٔرِو، قرآن پرنٲیِو، یہِ کڑِ تۄہہِ انہِ گٹہِ منٛز دوٗر، یہِ انہِ تۄہہِ روشنی کُن، یہِ کڑِ تۄہہِ ظلمات نِش دوٗر، یہِ انہِ تۄہہِ روشنی کُن، یہِ کڑِ تۄہہِ جہالتہٕ منٛز دوٗر، یہِ انہِ تۄہہِ علمس کُن۔ کیازِ؟ أمۍ قرآنن اگر تُہۍ پٔتِم ہسٹری پٔرِو، أمۍ أنۍ تِم تِم ان پڑھ، یِم جہالتس منٛز ٲسۍ، یِم انہِ گٹِس منٛز ٲسۍ، تِم کٔڑِن تتہِ نٮ۪بر، أنِن قرآنس سۭتۍ۔ اگر تۄہہِ بہٕ کلام ونہٕ، مکہ شریفس منٛز یوٚتانۍ مبعوث ٲسۍ گژھنَے محمد رسول اللہ صلی اللہ علیہ وسلم، مکہ کٮ۪ن لُکن اوسا کانٛہہ دیٖن؟ وہ ایک خدا کو چھوڑ کے، تِم ٲسۍ 360 بُتن بٕتھِ کنۍ جُکان۔ اگر بہٕ دوٚیمٮ۪ن الفاظن منٛز ونہٕ، مکہ کے لوگوں کو نہ کوئی تہذیب تھی، نہ کوئی تمدن تھا، نہ کوئی ادب تھا، نہ کوئی علم تھا، نہ ماں کو پہچاننے والے، نہ بیویوں کو پہچاننے والے، نہ بیٹیوں کو پہچاننے والے۔ تِمن اوس انہِ گوٚٹ بٕتھِ بِہِتھ، تِمن ٲس جہالت بٕتھِ بِہِتھ۔ سُہ اوس سُے قوم یِم پننٮ۪ن کورٮ۪ن ٲسۍ زِندَے دفن کران۔ سُہ اوس سُے قوم یِم پننیو اتھو ٲسۍ بُت بناوان، پتہٕ ٲسۍ تِمنٕے بُتن جُکان۔ سُہ اوس سُے قوم یِمو اکھ رۄب ترٲیِتھ 360 بُتن بٕتھِ کنۍ پننہِ پیشانی سجدٕ ریز کٔرمٕژ۔ أتھۍ دورس منٛز گوٚو مبعوث محمد رسول اللہ صلی اللہ علیہ وسلم۔ نبی صٲبو بوزنو قرآن، صحابہ صٲبو کوٚر لبیک، قرآنن دیُت تِمن عزت۔ کیازِ؟ نبی اکرم صلی اللہ علیہ وسلم فرمووُکھ، ان اللہ یرفع بہذا الکتاب اقواما ویضع بہ آخرین۔ فرمووُکھ، یُس یہِ قرآن چھُنا، یُس مےٚ رۄبن عطا کوٚر، أمۍ قرآنن ییٚمۍ قومن یہِ پوٚر، أمۍ قرآنن دیُت تتھ قومس عزت۔ عزت، تِم قوم تُلِن آسمانن پٮ۪ٹھ، تِمن قومن دیُتُن عروج، تِمن قومن بخشُن مقام، تِمن قومن بخشُن مرتب۔ وَيَضَعُ بِهِ آخَرِينَ، اور بہت سارے قوموں کو اللہ نے ڈبا دیا، بہت سارے قوموں کو اللہ نے غرق کر دیا، بہت سارے قوموں کو اللہ نے تباہ کر دیا۔ وجہ اوس قرآن۔ امی ونان اقبال، وہ معزز تھے زمانے میں مسلمان ہو کر، اور ہم خوار ہوئے تارکِ قرآن ہو کر۔ تِمن میلیو عزت۔ کیُتھ عزت؟ ہاے ہاے۔ ابو بکر اوس صرف ابو بکر۔ ہاں ہاں، ابو بکر اوس صرف ابو بکر۔ ییٚلہِ قرآن سیٖنس سۭتۍ روٚٹُن، قرآن نے اس کو صدیق اکبر بنا کے چھوڑا۔ عمر اوس صرف عمر، قرآن کو سینے سے لگایا، قرآن نے اس کو فاروق اعظم بنا کے چھوڑا۔ عثمان اوس صرف عثمان، قرآن کو سینے سے لگایا، قرآن نے اس کو ذی النورین بنا کے چھوڑا۔ علی اوس صرف علی، قرآن کو ہاتھ میں لیا، قرآن نے اس کو شیر خدا بنا کے چھوڑا۔ عبداللہ بن مسعود صرف عبداللہ بن مسعود تھا، قرآن کو ہاتھ میں لیا، قرآن نے اس کو فقیہ اعظم بنا کے چھوڑا۔ ابو ہریرہ صرف ابو ہریرہ تھا، قرآن کو ہاتھ میں لیا، قرآن نے اس کو محدث اکبر بنا کے چھوڑا۔ ابو حنیفہ صرف ابو حنیفہ تھا، قرآن کو ہاتھ میں لیا، قرآن نے اس کو فقہ کا امام بنا دیا۔ امام مالک صرف امام مالک تھا، قرآن کو ہاتھ میں لیا، قرآن نے اس کو استقامت کا پہاڑ بنا کے چھوڑا۔ امام شافعی صرف امام شافعی تھا، قرآن کو ہاتھ میں لیا، قرآن نے اس کو ریاضت کا امام بنا کے چھوڑا۔ امام احمد بن حنبل صرف امام احمد بن حنبل تھا، قرآن کو ہاتھ میں لیا، اللہ نے علم کا بادشاہ بنا دیا۔ یُتُے یوت نہٕ کینٛہہ، بلکہ آگے جا کے کہتا ہوں، عالموں کو علم ملا قرآن کی وجہ سے، حافظوں کو قرآن ملا اب قرآن کی وجہ سے، عالموں کو عزت ملی قرآن کی وجہ سے، حافظوں کو عزت ملا قرآن کی وجہ سے، شہیدوں کو شہادت ملی قرآن کی وجہ سے، قاریوں کو مقام ملا قرآن کی وجہ سے، مفتیان کرام کو عزت ملی قرآن کی وجہ سے، علماء کو عزت ملا قرآن کی وجہ سے، مفسرین کو مقام ملا قرآن کی وجہ سے، محدثین کو عزت ملا قرآن کی وجہ سے۔ آج بھی جو قوم قرآن کو پڑھے گا، سینے سے لگائے گا، عمل پیرا ہو جائے گا، اللہ اس کو بھی آسمان کی بلندیوں پہ ملا دے گا، اس کو بھی عزت اور مقام بخشے گا۔ مگر اسہِ ترٛوو قرآن، ہم ذلیل ہو گئے۔ اسہِ ترٛوو قرآن، أسۍ گٔے رسوا۔ نتہٕ چھُ قرآن عزت بخشن وول۔ قرآن چھُ کلام، قرآن چھُ کلام۔ أمۍ بدلٲے سنگ دل۔ عمر فاروق چھُنا، عمر فاروق رضی اللہ عنہ، یہِ اوس نہٕ دۄہے فاروق اعظم کینٛہہ۔ اَکہِ ساتہٕ درٛاو گرِ تلوار ہٮ۪تھ۔ کیٛاہ درٛاو؟ تلوار ہٮ۪تھ۔ دوٚپُن، ہے، ییٚتہِ چھُ کُس تام درٛامُت محمد صلی اللہ علیہ وسلم۔ تِم ٲسۍ نبی مانان۔ ییٚتہِ چھُ کُس تام محمد درٛامُت۔ تلوار ہٮ۪تھ درٛاو۔ دوٚپُن، آز ژھٕنن نعوذ باللہ قتل کٔرِتھ۔ آز مٹاو بہٕ نعوذ باللہ اسلامٕچ بُنیاد۔ عمر فاروق درٛاو تلوار ہٮ۪تھ۔ بٕتھِ پیوٚوُس اکھ صحابی رسول۔ عمر، کوٚت چھُے ارادٕ؟ عمر فاروق چھُس فرماوان، ییٚتہِ چھُنا یہِ محمد صلی اللہ علیہ وسلم؟ تِم ٲسۍ نہٕ درود پران کینٛہہ۔ بہرحال أسۍ پرو، تِم ٲسۍ ونان محمد بن عبداللہ، أسۍ چھِ ونان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتہِ چھُ محمد بن عبداللہ، مےٚ بوٗز سُہ چھُ ونان اکھ خۄدا چھُ، 360 نہٕ کینٛہہ۔ دپان بیٚیہِ سُہ کیٛاہ تام جادوگر کلام بوزناوان، تٔمۍ ژھٕنۍ نعوذ باللہ سٲنۍ نوجوان تہٕ نوجوان کورِ تباہ کٔرِتھ۔ تِم ٲسۍ بٔڑ تبٲہی ونان یُس نبیَس کُن گژھِ ہا۔ یِتھ کٲٹھۍ آز أسۍ، یُس جوان درسگاہ گوٚو، سُہ بنیو دہشت گرد۔ ییٚمۍ ریش تھوو، سُہ بنیو دہشت گرد۔ ییٚمۍ یزار تھوو گۄڈٕ ہیوٚر، سُہ بنیو دہشت گرد۔ یی ٲسۍ کران کفار و مشرکین۔ یُس تتہِ نبیَس کُن اوس گژھان، یِم ٲسۍ دپان، "یہ گمراہ ہو گیا۔" عمر چھُس ونان، مےٚ بوٗز یہِ محمد چھُ نعوذ باللہ گمرٲہی پھٔہلاوان۔ آز درٛاوُس تلوار ہٮ۪تھ، آج کام ختم کر دوں گا۔ مگر یورٕ اوس صحابی رسول، تٔمِس ما گژھِ برداشت؟ تٔمۍ دوٚپُس، عمر، ژٕ کر کٲم ختم، مگر گۄڈٕ ہیٚزیو گرِ خبرا، چٲنۍ یۄس بیٚنہِ چھےٚ أمِس اوس بیٚنہِ ناو فاطمہ۔ دوٚپنَس، بیٚیہِ یُس بیمہٕ لال چھُے، تِم چھِ أمِس محمدس پتہٕ پتہٕ پکان۔ گۄڈٕ سُدھرٲوزیکھ تِم، پتہٕ گٔژھۍزیو محمد صلی اللہ علیہ وسلم نعوذ باللہ شہید کرنہِ۔ عمر فاروقن ییٚلہِ بوٗز۔ یہِ چھُنہ مُشکِل گژھان ییٚلہِ گرِکۍ بٲژ بغاوت کرن۔ عمر فاروق درٛاو واپس، بیٚنہِ وویُن دستک درواز۔ بیٚنہِ ٲس تمہِ ساتہٕ قرآن پران، بیمہٕ لال تہِ اوس قرآن پران۔ أمۍ دِژ نٮ۪برٕ آواز، تِمو پرٛزنوو عمر باہر ہے۔ بیٚنہِ ٲس پتہ میون بوے کوٗتاہ جلٲلۍ چھُ۔ عمر فاروق وننہٕ سۭتۍ کیٛاہ گوٚو؟ بیٚنہِ تھوٚو جلدی قرآن کھٔٹِتھ۔ امہِ پتہٕ ترٛووُکھ درواز۔ عمر فاروقن فرمووُکھ، مےٚ ؤنۍ تو پران کیٛاہ ٲسِو؟ یِمو دوٚپ، نہ حض، سُہ ہٮ۪کو نہٕ أسۍ ہٲیِتھ کینٛہہ۔ عمر فاروقن کٔر امہِ پتہٕ مار پیٖٹ بیٚنہِ، تیوٗت لوینس تٔمِس پھوٚٹ خوٗن۔ امہِ پتہٕ آیے بیمہٕ لال بچاونہِ، تٔمِس تہِ لوے عمر فاروق، اتھٕ تُلُکھ۔ تمہِ پتہٕ ییٚلہِ عمر فاروقس زبردست جلال کھوٚت، مگر یپٲرۍ گوٚو بیٚنہِ تہِ لبریز برداشت۔ بیٚنہِ چھس ونان، عمر، ییٚمِس ماجہِ ژٕ چھُکھ زامُت، تٔمِس ماجہِ چھس بہٕ تہِ زامٕژ۔ ییٚمہِ ماجہِ ژےٚ چھُے دۄد دیُتمُت، تٔمِس ماجہِ چھُ مےٚ تہِ دۄد چوٚمُت۔ بوز وۄنۍ، ژٕ چھُکھا دپان تُہۍ کیٛاہ ٲسوٕ ہاوان؟ تتھ چھُ ناو قرآنِ کریٖم۔ ژٕ چھُکھا دپان تۄہہِ چھُوا اکھ خۄدا مونمُت؟ بہٕ چھُسے ونان لا الہ الا اللہ۔ ژٕ چھُکھا ونان محمد کے متعلق کیا خیال ہے؟ بہٕ چھُسے ونان محمد رسول اللہ۔ اللہ ایک ہے، محمد اس کا رسول ہے، قرآن ہماری کتاب ہے، کعبہ ہمارا قبلہ ہے۔ بوٗزتھا اعلان؟ عمر فاروق گٔے نرم، دوٚپنس، بیٚنی، واللہ، دوٚپنس، بیٚنی، قسم چھُم لات عزیٰ سُنٛد۔ تِم ٲسۍ توٚتام لات عزیٰس مانان۔ قسم چھُم لات عزیٰ سُنٛد، وۄنۍ نَے لایے بہٕ، مگر اکھ کٲم کر، مےٚ بوٗز محمدس چھُ کُس تام کلام سۭتۍ، تَلے سُہ کلام ہاو مےٚ۔ ہاں، اب قرآن کا اثر چلے گا، اب ہدایت چھا جائے گی۔ بیٚنہِ آیہِ، دوٚپنس، عمر، اتھس کیٛاہ دِمے نہٕ سُہ کلام، وجہ، ژٕ چھُکھ مُشرِک، سون قرآن چھُ ونان، ان المشرکین نجس، مُشرِک چھُ آسان ناپاک۔ تٔمۍ دوٚپُس، بیٚنہِ، مےٚ کیٛاہ کرُن؟ دوٚپنس، ژٕ کر سرٛان، ییٚلہِ ژٕ سرٛان کرکھ، بہٕ ہاوے ژےٚ قرآن۔ عمر فاروق گٔے، تٔمۍ اوٚن، سُہ آو سرٛان کٔرِتھ۔ دوٚپنس، بیٚنی، وۄنۍ دیُت مےٚ قرآن۔ دوٚپنس، بایا، ژٕ بیٚہہ ییٚتھٮ۪ن، بہٕ پرٕ، ژٕ بوز، ژٕ وٕچھ یہِ ما جادوٗ کلام یُس محمد چھُ پرناوان۔ دوٚپنس، بیٚنی، تَوے پَر۔ تٔمۍ کوٚر بسم اللہ الرحمن الرحیم، طٰہٰ ما انزلنا علیک القرآن لتشقیٰ الا تذکرۃ لمن یخشیٰ تنزیلا ممن خلق الارض والسماوات العلیٰ الرحمن علی العرش استویٰ۔ بیٚنہِ تُج گردن تھوٚد، عمر فاروقس چھُ چشمو کِنۍ اوس جالو۔ دوٚپنس، بیٚنی، بس کر، بس کر، یہی وہ کلام تھا جس نے سنگ دلوں کو موم بنا دیا۔ دوٚپنس، بیٚنی، بس کر، مےٚ تہِ نہِ محمد سٕنٛدِس دربارس منٛز۔ امہِ پتہٕ آے، نبی صٲب گٔے کھڑا، ییٚلہِ عمر فاروق وٕچھُکھ، کیازِ عمر فاروق اوس جلٲلۍ۔ اللہ اکبر۔ عمر فاروق وٕچھُکھ، فرمایس، عمر، کیٛاہ حال چال؟ یور کیازِ آیوٕ؟ عرض کوٚرُن، اوٚتانۍ اوس ونان محمد بن عبداللہ، وۄنۍ چھُ کران یا رسول اللہ۔ مےٚ تہِ ؤلِو حض دامنس، میں بھی آپ کا غلام بننے کے لیے تیار ہوں۔ نبی صٲب دیُت نعرٕ اکھ، اللہ اکبر۔ صحابہٕ صٲبن ژوٚل نیٖرِتھ، اللہ اکبر، پورے مکہ کی پہاڑیاں گونج اٹھی۔ تۄہہِ چھا پَے یہِ کُس عمر چھُ؟ یہِ چھُ سُہ عمر، یوٚتام اسلام اوس قبوٗل کرنَے، یہِ اوس اوٗنٹ رچھان، پتہٕ اوسُس مول خطاب دِوان پامہٕ، دپان اوسُس، عمر گوٚبرا، اوٗنٹ چھُے نہٕ تگان وُنہِ رچھِنۍ کینٛہہ، بہٕ چھُس دپان پننِس دورس منٛز کیٛاہ کرکھ؟ اوٗنٹ ٲسِس نہٕ تگان رچھِنۍ، مگر ییٚلہِ قرآن تُلُن، قرآن ایٚکسپٹ کوٚرُن، اکھ رۄب مونُن، نبی مونُن، ٲخری نبی، قرآن مونُن، دیٖن کوٚرُن قبوٗل۔ قرآن چھُنہ عزت دِوان؟ نبی صٲبو کیٛاہ فرمو؟ ان اللہ یرفع بہذا الکتاب اقواما ویضع بہ آخرین۔ قرآن بہت سارے قوموں کو عزت بخشتا ہے۔ قرآن چھُ عزت دِوان۔ یہِ چھُ سُے عمر، ییٚمِس نہٕ اوٗنٹ ٲسۍ تگان رچھِنۍ۔ ییٚلہِ قرآن کوٚرُن قبوٗل، اکھ دور ووت، اورٕ آے عمر فاروق۔ نبی صٲب فرمو، صحابہ، انا خاتم النبیین، بہٕ چھُسو ٲخری نبی، لا نبی بعدی، میرے بعد کوئی نبی نہیں ہوگا۔ ختم نبوتس پٮ۪ٹھ چھا اَسہِ ایمان؟ زور پہن ؤنِو، ختم نبوتس پٮ۪ٹھ کیٛاہ اَسہِ؟ ہمارا نبی کیا ہے؟ آخری نبی۔ اس کے بعد جو کذاب نبوت کا دعویٰ کرے گا، وہ دجال ہے، وہ کذاب ہے، وہ مردود ہے، وہ شیطان کے روپ میں رنگا ہوا ہے۔ جو اس کذاب کو نبی مانیں گے، وہ اس سے بڑے دجال، اس سے بڑے کذاب، اس سے بڑے مرتد۔ یِمن سۭتۍ چھُنہٕ کٕہٕنۍ تہِ تعلق مُسلمانن، یِم ختم نبوتس انکار کرن۔ نبی صٲب فرمو، انا خاتم النبیین، بہٕ چھُس ٲخری نبی، لا نبی بعدی۔ بعدی، میرے بعد کوئی نبی نہیں ہوگا۔ فرمووُکھ صحابہ، وۄنۍ اگر رۄبس آسہِ ہا نبوت چالو تھاوٕنۍ، بوٗزِو تیٚلہِ کُس یِیہِ نبی؟ لو کان بعدی نبی لکان عمر، اگر میرے بعد کوئی نبی ہوتا تو عمر ابن خطاب ہوتا۔ اللہ اکبر۔ یہِ کُس عمر؟ ییٚمِس مول دِوان پام، اوٗنٹ چھُے نہٕ تگان رچھِنۍ۔ آز چھُ سُے عمر۔ نبی صٲب فرماو، اگر مےٚ پتہٕ کانٛہہ نبی آسہِ ہا، کُس آسہِ ہا؟ عمر ابن خطاب ہوتا۔ یہِ چھُ سُے عمر، ییٚمِس مُتعلق رسول اکرم صلی اللہ علیہ وسلم فرمووُکھ، اے صحابہ، فرمووُکھ، ییٚمہِ وتہِ عمر چھُ نیران، اس راستے سے شیطان بھاگ جاتا ہے۔ یہِ چھُ بلال حبشی، جس بلال کے ہونٹ موٹے، رنگ کالا تھا۔ بلال حبشی آو، قرآن چھُنا عزت بخشان؟